گیلانس منٛز گوٚو یہِ پٲدٕ۔ ماجہِ ووٚنُکھ، "موجی، بہٕ چھُس یژھان بہٕ گژھٕ بغداد علمِ دیٖن حٲصِل کرنہٕ خٲطرٕ۔" ماجہِ دوٚپُس، "گوٚبرِ، اگر ژےٚ دِلی تمنا چھِ یی، نیر۔ مگر وۄنۍ وٕچھتھ نہٕ شاید بہٕ ژٕ زندگی منٛز، کیٛازِ یہِ اوس واریاہ دوٗر علاقہٕ۔ اور 40 اشرفی تھاینس سۭتۍ۔ نصیحت کٔرنس، گوٚبُر، ماجہِ ہٕنٛز اکھ نصیحت چھے، ہمیشہ ٲسۍ پوٚز ونان، زانٛہہ تہِ ؤنۍ زِ نہٕ اپُز، ہر حال میں سچ بولنا۔" کیازِ یِم ٲسۍ خاندان مِلان حضرت علی رضی اللہ تعالیٰ عنہ سۭتۍ۔ حسن تہٕ حسینی خاندانٕکۍ ٲسۍ یِہُنٛد خاندان، وہ روحانی اثرات تھے۔ حضور نے فرمایا صلی اللہ علیہ وسلم نے، "ان الصدق ینجی والکذب یہلک"، سچ انسان کو کامیابی دلاتا ہے اور جھوٹ انسان کو ہلاکت میں ڈالتا ہے۔ ماجہِ ووٚنُس، "گوٚبرِ، ییٚلہِ نیرکھ کُنہِ جایہِ تہِ واتکھ، کوٚت تہِ گژھکھ، مگر ماجہِ ہٕنٛز اکھ نصیحت تھٲیزِ یاد، ہمیشہِ ٲسۍ زِ پوٚز ونان۔" اور مورخین رقم طراز شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ پنُن واقعہ بیان کران۔ قٲفلس سۭتۍ ییٚلہِ أسۍ وتہِ کوٚر حملہٕ ژورو ڈاکوٗ، مال نیوٗکھ سارنٕے۔ بہٕ سمجھ یِمو لۄکُٹ، مےٚ کُن سَنے نہٕ یِم خاص کینٛہہ۔ اکھ ژوٗرا ووت، أمۍ دوٚپ، "ژےٚ نِش چھا کینٛہہ؟" مےٚ دوٚپ، "اہن حظ، ییٚتٮ۪تھ چھِ قمیٖض اندرٕ ماجہِ سُوِتھ تھوٚومُت اکھ چندٕ، اتھ منٛز چھِم 40 اشرفی۔" ژوٗر چھِ أمِس وٕچھان تہٕ پریشان گژھان۔ یہِ چھُ گۄڈٕنیُک اکھ واقعہ تیُتھ سپدان آز زندگی منٛز، ییٚلہِ تہِ أسۍ حملہٕ چھِ کران، قٲفلہٕ چھِ پنُن مال کھٔٹِتھ تھاوان، مگر یہِ چھُ سُہ وٲحد سُہ نفر یُس اَسہِ اطلاع دِوان کہِ میون مال کتٮ۪تھ چھُ۔ أمِس ژوٗرس بیوٗٹھ نہٕ کینٛہہ، یہِ گوٚو پننِس زِٹھِس نِش، یُس لیڈر اوس یِمن۔ یُس اکھ بچہٕ چھُ قٲفلس منٛز، سُہ چھُ یِتھ پٲٹھۍ ونان، دوٚپنس، "بُلٲیِو مےٚ نِش۔" بُلوو، دوٚپنس، "ژےٚ نِش چھا پٔزۍ پٲٹھۍ اشرفی؟" دوٚپُن، "اہن حظ۔" ییٚلہِ یہِ ژورن ہُنٛد سردار أمِس چندٕ ژٹان چھُ، اتہِ نیران برابر سُہ ایماوُنٛٹ، سُہ پونٛسہٕ یوٗتاہ یہِ ونان چھُ۔ یہِ گوٚو حٲران۔ دوٚپنس، "ژےٚ روٗزُے نا خوف کُنہِ قٕسمُک؟ یہِ کیٛازِ ووٚنُتھ یوٗتاہ پوٚز ژےٚ؟ ژٕ ہیٚککھ اَپُز تہِ ؤنِتھ۔ اور تَتھ جایہِ اوس چانہِ ماجہِ سُوِتھ تھوٚومُت، أسۍ ہٮ۪کہٕ ہاو نہٕ یہِ ژوٗر کٔرِتھ۔" دوٚپنس، "نہ، مےٚ چھِ ماجہِ اکھ نصیحت کٔرمٕژ، گوٚبریا، زانٛہہ تہِ ؤنۍ زِ نہٕ اَپُز، کینٛہہ تہِ سپدِ۔" اور ماجہِ ہٕنٛز سۄ نصیحت، یۄس موج دُنیاہَس منٛز یِنُک اکھ ذٔریعہٕ چھِ میانہِ خٲطرٕ، بہٕ چھُس نہٕ یژھان پننہِ ماجہِ ہُنٛد وعدٕ پھُٹراوُن۔ ماں کا فرمانبردار میں بننا چاہتا ہوں۔ ماجہِ گوٚژھ نہٕ تکلیف واتُن، یہِ موج گٔژھ نہٕ محشر کِس میدانس منٛز کھڑا گژھٕنۍ، گوٚبرِ، مےٚ ژےٚ اکھ نصیحت کرے، تتھ خلاف کیازِ کوٚرُتھ؟ ژورن ہُنٛد سردار چھُ ودان، دپان، اکھ وعدٕ چھُے ژےٚ ماجہِ کوٚرمُت، ژٕ چھُکھ نہٕ سُہ پھُٹراوان۔ رب نے کتنے وعدے ہم سے کیے، کتنے اصول رب نے ہمیں بیان کیے زندگی گزارنے کے، مگر راتھ دۄہ چھِ أسۍ یِم زندگی ہٕنٛدۍ اصوٗل۔ بہٕ چھُس چٲنِس اَتھَس پٮ۪ٹھ توبہٕ کران، آیندہ کرٕ نہٕ بہٕ یہِ ژوٗر۔ اور یہِ جماعت چھِ، یِم چھِ وَنان پننِس سردارس، ژوٗرِ منٛز ٲسۍ أسۍ پتہٕ پتہٕ پکان، اور نیکی میں بھی آپ کے پیچھے پیچھے چلیں گے۔ چنانچہ پوٗرٕ ژورن ہُنٛد جماعت چھُ توبہٕ کران۔ تمہِ وِزِ ییٚمہِ وِزِ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ علم دین حٲصِل کرنہٕ خٲطرٕ چھُ نیران۔ اور رب کا ایک وعدہ بھی ہے، من سلک طریقا یلتمس فیہ علما، یُس شخص کانٛہہ وتھ ژھانڈان، امہِ موٗجوٗب بہٕ کرٕ ہا علم دین حٲصِل، سہل اللہ طریقا الی الجنہ، رب چھُ تٔمۍ سٕنٛدِ خٲطرٕ جنتٕکۍ وتہٕ آسان تہٕ سہل۔ اور جنت کے راستے آسان کیا ہوتے ہیں؟ أمِس اِنسانَس خٲطرٕ چھِ گژھان تِم کامہِ کَرٕنۍ سہل، یِم کامہِ، یِم اعمال أمِس اِنسانَس جنتَس تام۔ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ ٲسۍ علم دین حٲصِل کرنہٕ خٲطرٕ آمٕتۍ۔ اور ایک سچ بولا، جنت کا راستہ اتنا آسان کیا کہ ابھی شروعات کی ہے۔ اللہ نے ابتدائی زندگی میں آپ کے ہاتھ پر گناہگاروں کی ایک جماعت توبہ کر رہی ہے۔ اور پتہٕ ییٚلہِ علمِ دین حٲصِل کوٚرُکھ، یِم ٲسۍ ترٛےٚ درس دِوان ہفتس منٛز، جمعہ، آتھوار، بوموار۔ مگر ابتدٲئی ٹایمس منٛز ٲسۍ لُکھ کم بیٚہوان۔ عموٗماً چھِنہ لُکن أزکِس دورس منٛز اگر کانٛہہ درس شروع گژھِ، لُکن چھُنہٕ اُکُن زیادٕ رجحان آسان۔ مگر شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ سُنٛد یوٗتاہ استقلال، یوٗتاہ مضبوٗطی، یِمو وٕچھ نہٕ جماعت کۭژاہ چھِ مےٚ بوزان، اپنا مشن مستقل رکھا۔ اور اللہ تعالیٰ ہن تتھ اخلاصس یوٗت فٲیدٕ، یوٗت ووتُن تتھ آبیٲری کٔرٕن کہ یتھ جماعتس منٛز لُکھ ٲسۍ کینٛہہ بِہِتھ آسان، پتہٕ گٔے مسجد تہِ فُل۔ ییٚتہِ أسۍ درس اوس گژھان، یہِ اوس جمع غفیر آسان۔ پھر عیدگاہ مقرر کی ہے، تتہِ ٲسۍ دروس، تتہِ ٲسۍ درس بیان کران حضرت شیخ عبدالقادر جیلانی۔ اور یہ فرمایا، علیکم بالسنۃ والجماعۃ، تۄہہِ پٮ۪ٹھ چھُ لٲزم سنتٕچ پیروی کرٕنۍ، بیٚیہِ جماعتٕچ پیروی کرٕنۍ۔ علیکم بالاتباع ولا بالابتداع، لوکو پیروی کٔرۍزیو خداے سُنٛد تہٕ خداے سُنٛد رسول حضرت محمد رسول اللہ، من غیر ابتداع، مگر بدعات کٔرۍزیو نہٕ۔ یہِ کُس درس دِوان؟ حضرت شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ، جو توحید کے علمبردار تھے، یِم مسئلے کے اعتبار حنبلی تھے۔ آپ ہی کا قول، اتباع کرو محمد رسول اللہ صلی اللہ علیہ وسلم، من غیر ابتداع، لیکن بدعات کے پیچھے نہیں جانا۔ یہِ نا بدعتن پتہٕ لٔگِو۔ اور أمِس بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، خیر ہدی ہدی محمد اور ہدی رسول اللہ صلی اللہ علیہ وسلم۔ بہترین طریقہٕ چھِ، بہترین کتھ چھِ حضرت محمد رسول اللہ صلی اللہ، وشر الامور محدثاتها، اور بدترین معاملات چھِ نٔے نٔے چیز ایجاد کرٕنۍ۔ وکل بدعۃ ضلالہ، ہر کانٛہہ بدعت چھِ گمرٲہی۔ وکل ضلالۃ فی النار، اور ہر ایک گمراہی جہنم کے اندر لے جانے والی۔ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ، یِمو زندگی بھر اکھ مقصد بنوو کہ لُکن گٔژھ رہبری گژھٕنۍ، لُکن گٔژھ رہنمٲیی مِلٕنۍ، یِمن گوٚژھ صحیح معنی منٛز سُہ طریٖقہٕ اختیار گژھِ کرُن، یُس طریٖقہٕ چھُ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ چنانچہ آپ کی زندگی کو جب ہم دیکھتے ہیں علمی میدان میں اعلیٰ مقام پر اور ولایتی مقام پر، لُکن کۭتۍ ٲسۍ روحانی اعتبار تربیت کران، وہ سب جانتے ہیں۔ یہاں تک کہ اللہ پر اتنا توکل کہ ہمیشہ ٲسۍ صدقہٕ خیرات کران لُکن پٮ۪ٹھ، تاکہ لُکھ گٔژھۍ نہٕ فاقہٕ روزٕنۍ۔ رب سُنٛد حُکُم تہِ گوٚژھ پوٗرٕ بجا گژھُن کہ بہٕ گوٚژھُس غریٖبن تہٕ تِہُنٛد حق واتناوُن۔